السلام علیکم۔ ہیلو نہٕ کَرُن کینٛہہ۔ ہیلو چھُنہٕ اِسلٲمی طریٖقہٕ کینٛہہ۔ اِسلامی طریٖقہٕ چھُ یہِ کہِ کلام برونٛٹھ کٔرِو سا سلام گۄڈٕنٮ۪تھ۔ الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين۔ مُختٔلِف طریٖقو آیہِ کینٛہہ سوالات برونٛٹھ کُنَتھ۔ تَتھ منٛز یُس گۄڈٕنیُک سوال چھُ، سُہ چھُ ماہِ رمضانَس مُتعلِق۔ اگر سا کانٛہہ خاتوٗن آسہِ، تٔمِس چھُ اللہ تعالیٰ ہَن بَچہٕ دیُتمُت یا تٔمِس چھُ بَچہٕ زامُت، سُہ چھُ دۄد چٮ۪وان، تٔمِس چھا اِجازت کہِ سۄ ترٛایہِ ماہِ رمضانچہِ روزٕ؟ اَتھ چھُ جواب یہِ کہِ تٔمِس چھُ اِجازت۔ اگر تٔمِس خطرٕ آسہِ باسان پنٛنِس پانَس یا بَچَس کُنہِ اعتبار کمزوری ہُنٛد یا بٮ۪مار گژھنُک، تَمہِ ساتہٕ چھِ فُقہاے کرام اِجازت دِوان کہِ سُہ ہیٚکہِ روزٕ ترٛٲیِتھ، لیکن قضا چھِ پَتہٕ عیٖز پَتہٕ کَرٕنۍ۔ بیٛاکھ سوال آو، یُس سا اِنجَکشَن چھِ کَران، اَمہِ سۭتۍ چھا روزٕ پھٕٹان؟ جواب چھُ یہِ کہِ اِنجَکشَن کَرنہٕ سۭتۍ یا گلوکوز لاگنہٕ سۭتۍ، اَمہِ سۭتۍ چھُنہٕ روزٕ پھٕٹان کینٛہہ۔ بیٛاکھ مسلہٕ چھُ، یِم سا لۄکٕٹۍ بَچہٕ چھِ آسان، یِم نہٕ دۄدٕ وَرٲے بیٚیہِ کٕہٕنۍ تہِ غذا چھِ استعمال کَران، تِم اگر کُنہِ جایہِ پیشاب کَران چھِ، تَمہِ ساتہٕ چھا سُہ پَلو ضروٗری چھَلُن؟ سُہ چھا ناپاک گژھان؟ جواب چھُ یہِ کہِ سُہ تہِ چھُ گژھان ناپاک۔ چاہے لڑکہٕ آسہِ ہا یا بٔچی آسہِ ہا، تٔمۍ اگر پیشاب کوٚر، سُہ چھُ چھَلُن ضروٗری، سُہ چھُ ناپاک گژھان۔ اَتھ چھَنہٕ کٕہٕنۍ تہِ فرق، یِتھ کٲٹھۍ بالغ چھُ آسان یا یِتھ کٲٹھۍ یہِ لۄکُٹ بَچہٕ چھُ آسان، اگر سُہ دۄدُے یوت آسہِ چٮ۪وان، بیٚیہِ آسہِ نہٕ اَمہِ وَرٲے کٕہٕنۍ تہِ غذا کَران استعمال، تُہُنٛد پیشاب تہِ چھُ ضروٗری چھَلُن، سُہ چھُ شریعت کٮ۪ن اصوٗلَن مُطابِق ضروٗری پاک کَرُن۔ بیٛاکھ چھُ سوال، اگر سا کانٛہہ دی پننہِ خاندارنہِ طلاق، مگر سۄ چھَنہٕ برونٛٹھ کَنہِ کینٛہہ، سۄ چھِ بیٚیہِ کُنہِ جایہِ، یِتھ کٔنۍ چھا طلاق پٮ۪وان؟ جواب چھُ یہِ کہِ طلاق خٲطرٕ چھُنہٕ ضروٗری کینٛہہ سۄ گٔژھ برونٛٹھ کَنہِ آسٕنۍ۔ اگر سۄ بیٚیہِ کُنہِ جایہِ تہِ آسہِ، حتیٰ کہِ بیٚیِس مُلکَس منٛز تہِ آسہِ، اَمہِ سۭتۍ تہِ چھُ طلاق پٮ۪وان۔ یہِ چھُنہٕ ضروٗری کینٛہہ سۄ گٔژھ برونٛٹھ کَنی آسٕنۍ۔ بیٛاکھ چھُ، ییٚمہِ ساتہٕ أسۍ کٲنٛسہِ ہٕنٛز کال چھِ رِسیٖو کَران یا کٲنٛسہِ چھِ فون کَران، تَمہِ وِزِ کیٛاہ چھُ اِسلٲمی طریٖقہٕ؟ تَمہِ وِزِ چھا ہیلو کَرُن کِنہٕ السلام علیکم؟ جواب چھُ یہِ کہِ تَمہِ ساتہٕ چھُ سلامٕے کَرٕنۍ، السلام علیکم۔ یا کٲنٛسہِ کوٚر فون، یورٕ کَرٕنۍ سلامٕے۔ وۄنۍ کَرِ کانٛہہ سوال یہِ کہِ اَسہِ کَتہِ چھِ پَتہ ییٚمۍ اَسہِ اورٕ کوٚر فون، سُہ زَن اوس غٲر مُسلِم، غیر مُسلِمَس چھِنہٕ سلام آسان کَرنی۔ جواب چھُ یہِ کہِ تَمہِ ساتہٕ چھُ گژھان سُہ انجٲنی منٛز۔ تَمہِ ساتہٕ چھُنہٕ اِنسان جان بوٗجھ کر تٔمِس سلام کَران کینٛہہ۔ لیکن وۄنۍ اگر سکریٖنَس پٮ۪ٹھ کھوٚت اَتھ ناو، یہِ ہسا چھُ غیر مُسلِم، ناو کھوٚت برونٛٹھ کُنَتھ کٲنٛسہِ غٲر مُسلِم سُنٛد، تَمہِ ساتہٕ چھِنہٕ سلام کَرٕنۍ کینٛہہ۔ لیکن رٮ۪واج چھُ أتھۍ دیُن کہِ السلام علیکم، ہیلو نہٕ کَرُن کینٛہہ۔ ہیلو چھُنہٕ اِسلٲمی طریٖقہٕ کینٛہہ۔ اِسلٲمی طریٖقہٕ چھُ یہِ کہِ کلام برونٛٹھ کٔرِو سا سلام گۄڈٕنٮ۪تھ۔